السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بھائیو اور دوستو، ییٚلہِ أسۍ وَنان چھِنہ کٲنٛسہِ کہِ ژٕ کیٛازِ چھُکھ نہٕ دیٖنُک مُطالعہ کران، ژٕ کیٛازِ چھُکھ نہٕ قرآن پران، قرآن ہیٚچھنٕچ کران کوٗشِش، ژٕ کیٛازِ چھُکھ نہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛز بایوگرافی پران، تِہنٛز سیٖرت پران، ژٕ کیٛازِ چھُکھ نہٕ صحابہ کرام رضی اللہ عنہم اجمعینن ہٕنٛز زندگی پران، یعنی ژٕ کیٛازِ چھُکھ نہٕ دیٖن ہیٚچھنٕچ کران کوٗشِش؟ اکثرن ہُنٛد چھُ آسان یہِ جواب کہِ نہ حظ، اَسہِ چھُنہٕ فرصتٕے میلان، اَسہِ چھُنہٕ ٹایمٕے مینیج گژھان، اَسہِ چھُ واریاہ زیادٕ مصروٗفیات، کوچِنٛگ چھُ گژھُن، کالج چھُ گژھُن، یونیورسٹی چھُ گژھُن، پتہٕ چھُ فلٲنۍ ٹاسک اَسہِ پٮ۪وان کمپلیٖٹ کرُن، اَسہِ نہ سا چھُ ٹایم پوشان کینٛہہ۔ گۄڈٕنِچی کتھ، یِم تہِ یہِ بہانہٕ چھِ، یہِ عذر چھِ پیش کران کہِ ٹایم چھُنہٕ پاتھان کینٛہہ، بہٕ چھُس ونان یِتھٮ۪ن لوٗکن کہِ یہِ چھُو تُہۍ اپُز ونان، یہِ چھُ اکھ بہانہٕ، اتھ پٔتۍ کِنۍ چھنہٕ کٕہٕنۍ تہِ حقیٖقت۔ مثال کے طور پر، اگرے تُہۍ یونیورسٹی چھِو پران، کالج چھِو پران، کم سے کم آسِوٕ تۄہہِ پٮ۪وان پانٛژھ پانٛژھ شےٚ شےٚ کِتاب پرنہِ پننہِ کورسٕچ، چاہے کانٛہہ پی جی چھا کران یا کانٛہہ کُنہِ کمپِٹِٹِو ایگزام خٲطرٕ چھا پران، تٔمِس تہِ چھِ پٮ۪وان 8 8 9 9 10 10 کِتاب پرنہِ۔ یا کانٛہہ چھا تۄہہِ منٛز نیٖٹ خٲطرٕ پریپریشن کران، کانٛہہ چھا I A S, K A S خٲطرٕ پریپریشن کران، یِمن تمام کورسن خٲطرٕ چھِ آسان اَسہِ خبر کۭژاہ کِتاب پرنہِ۔ اور یِم کِتاب چھُکھ ژٕ آسٲنی سان ہٮ۪کان پٔرِتھ۔ ژٕ چھُکھ فزکس پران، ژٕ چھُکھ میتھس پران، ژٕ چھُکھ بایولوجی پران، ژٕ چھُکھ کیمسٹری پران، ژٕ چھُکھ انگلش پران، ژٕ چھُکھ اردو پران، ژٕ چھُکھ پالٹی پران، ژٕ چھُکھ ہسٹری پران، ژٕ چھُکھ جاگرافی پران، ژٕ چھُکھ اکانومی پران، ژٕ چھُکھ کٲشِر پٲٹھۍ مُختٔلِف قٕسمٕچ کِتاب چھُکھ ژٕ پران اتھ پننہِ پریپریشنہِ دوران۔ ژٕ چھُکھ دۄہس ژور ژور پانٛژھ پانٛژھ کِتاب ہٮ۪کان پریپیئر کٔرِتھ۔ مگر بدقسمتی ہُنٛد مقام چھُ یہِ کہِ یِمن تمام کِتابن منٛز چھنہٕ خۄداے تعالیٰ سٕنٛزِ کِتابہِ جگہ کینٛہہ۔ بہٕ وَنہٕ اَکٕے کَتھ، سُہ گوٚو یہِ کہِ you are not too busy. The only matter is that deen is not in your priority list. مسئلہ یہ نہیں ہے کہ آپ زیادہ مصروف رہتے ہو، مسئلہ یہ نہیں ہے کہ آپ کے پاس ٹائم نہیں ہے، اصل مسئلہ یہ ہے کہ تم نے دین کو کوئی حیثیت ہی نہیں دی۔ تم جو بھی کورس کر رہے ہو، تم جو بھی اسکل سیکھ رہے ہو، تم جتنی بھی کتابیں پڑھ رہے ہو، ان کتابوں کے اندر، ان کورسز کے اندر اللہ کی کتاب کی کوئی جگہ ہی نہیں ہے۔ بیٛاکھ چیٖز وَنہو بہٕ، ییٚتہِ چھِ أسۍ صُبحٲے واریاہ سُلہِ لایبریریٖز گژھان، أسۍ چھِ یونیورسٹیٖز تہِ گژھان، أسۍ چھِ واریاہ أرلی مارنِنٛگَس منٛز ایٚگزام دِنہٕ خٲطرٕ تہِ گژھان، یا وۄنۍ یِم بَچہِ کوچِنٛگ چھِ کَران کُنہِ تہِ ایٚگزام خٲطرٕ، تِمَن چھُ پٮ۪وان أرلی مارنِنٛگَس منٛز تَتہِ رِپوٹ ترٛاوُن۔ أسۍ کیٛاہ چھِ وَنان اِنٛگلِش پٲٹھۍ؟ If there is a will, there is a way. اگر چاہت آسہِ اِنسانَس منٛز، اگرے اِنسانَس منٛز شوق آسہِ، پیشن آسہِ، وَتہٕ چھِ پانَے نیران۔ یہِ بَچہِ چھُ، یہِ سٹوٗڈنٛٹ چھُ پانَے صُبحٲے سَکلی ہٮ۪کان ہُشیار گٔژھِتھ۔ یہِ چھُ الارم تھاوان یا أمِس چھِ گَرِکۍ وُزناوان، یہِ چھُ صُبحٲے 6 بَجہِ یا 5 بَجہِ وۄتھان اور اَمہِ پَتہٕ چھُ یہِ کوچِنٛگ خٲطرٕ ریڈی گژھان۔ ٲخٕر یہِ کیٛازِ گوٚو یوٗتاہ سُلہِ بیدار؟ یہِ کٔمۍ چیٖزَن کوٚر بیدار؟ أمِس منٛز ٲس تڑپ، أمِس منٛز اوس پیشن، أمِس منٛز ٲس فِکِر کہِ مےٚ چھُ أرلی مارنِنٛگَس منٛز کوچِنٛگ سینٹر واتُن، یا مےٚ چھُ ایٚگزام، یا مےٚ گژھِ تیٚلی سیلبس کور ییٚلہِ بہٕ پراپرلی، ریگوٗلرلی دۄہَے دۄہَے کوچِنٛگ گژھٕ۔ گوٚو یہِ چھُ صُبحٲے سَکلی وۄتھان، یہِ چھُ پَنُن آرام ترک کران اور رِپوٹ چھُ ترٛاوان کَتہِ؟ کوچِنٛگ سینٹرَس منٛز۔ ییٚلہِ یہِ کوچِنٛگ خٲطرٕ یوٗتاہ سُلہِ ہیوٚک ؤتھِتھ، قرآن پرنہٕ خٲطرٕ ٲسۍ أمِس زیادٕ کھۄتہٕ زیادٕ اوٚڑ گھنٹہٕ یا 20 مِنٹ درکار۔ تُہۍ وٕچھِو، کوچِنٛگ گژھنہٕ خٲطرٕ چھُ یہِ یوٗتاہ سُلہِ وۄتھان، ریڈی گژھان، سرٛان کران، کَلہٕ چھلان، ناشتہ کران، اَمہِ پَتہٕ چھُ نیران کوچِنٛگ سینٹر۔ پَتہٕ چھُ تَتہِ اوٚڑ دۄہ دِوان یا فُل دۄہ دِوان، اَمہِ پَتہٕ چھُ بیٚیہِ یِوان واپَس، پَتہٕ چھُ سیلف سٹڈی لاگان کَرُن۔ یِتھَے پٲٹھۍ چھُ یہِ پرٛٮ۪تھ دۄہ گُزاران، مگر قرآنِ مجیٖدَس چھُنہٕ أمۍ کانٛہہ جگہٕے دیُتمُت۔ اَتہِ چھُ یِوان پالٹی پَرنہٕ، اَتہِ چھُ یِوان جاگرافی پَرنہٕ، اَتہِ چھُ یِوان ہسٹری پَرنہٕ، اَتہِ چھُ یِوان اِکانمی پَرنہٕ۔ اگرے نیٖٹ ایسپیرنٹ چھُ، اَتہِ چھُ یِوان فزکس پَرنہٕ، بایولوجی پَرنہٕ، میتھس چھُ یِوان پَرنہٕ، واریاہ کِتاب چھِ یِوان پَرنہٕ، NCERTs چھِ یِوان پَرنہٕ، ریفرنس کِتاب چھِ یِوان پَرنہٕ۔ یہِ چھُ کٲشِر پٲٹھۍ سُہ کِتابَن ہُنٛد کیوٚم بَنان اَکہِ قٕسمُک۔ مگر یِمَن تمام کِتابَن منٛز چھُنہٕ خۄداے تعالیٰ سٕنٛزِ کِتابہِ کٕہٕنۍ تہِ جگہ۔ مسئلہ یہ نہیں ہے کہ تمہارے پاس ٹائم نہیں ہے، تم پڑھنا ہی نہیں چاہتے ہو۔ تمہارے اندر جو پیشن ڈاکٹر بننے کا ہے، جو پیشن انجینئر بننے کا ہے، جو پیشن IAS اور KAS officer بننے کا ہے، وہ پیشن تمہارے اندر نہیں ہے دیندار بننے کے لیے یا دین سیکھنے کے لیے۔ بس فکر کی کمی ہے، احساس کی کمی ہے، شعور کی کمی ہے۔ دنیاوی ملازمت حاصل کرنے کے لیے تمہارے اندر فکر بھی ہے، احساس بھی ہے، اور پھر احساس کے ساتھ ساتھ کوشش بھی کر رہے ہو۔ صبح جلدی اٹھتے ہو، کوچنگ کلاسز اٹینڈ کرتے ہو، باقی چیزیں کرتے ہو، لیکن دیندار بننے کے لیے یا دین سیکھنے کے لیے نہ فکر ہے، نہ احساس ہے اور نہ ہی جدوجہد کر رہے ہو۔ تو کیسے دیندار بن جاؤ گے؟ کیسے دین سیکھنے والے بن جاؤ گے؟ کیسے قرآن سمجھنے اور سیکھنے والے بن جاؤ گے؟ نہ فکر ہے، نہ احساس ہے، نہ شعور ہے اور نہ ہی اس کے لیے کوئی کوشش ہے۔ تو مسئلہ یہ ہے، ٹائم کم ہونے کا مسئلہ نہیں ہے، بلکہ پریورٹیز کا مسئلہ ہے، کہ ترجیحات کا مسئلہ ہے۔ دین ترجیح نہیں ہے، بلکہ باقی چیزیں جو ہیں وہ ہمارے نزدیک قابل ترجیح ہیں۔ اصل مسئلہ یہ ہے۔